اسلام علیکم دوستو پروگرام کشیر درشن ہے تہد میزبان حضر خدمت ناظرین گاڑ صنعت کشیر مز دہ کار کڑان تو ونکس ساس واد پر پہ لکھمت بے روزگار نوجوان یہ کار اپنائت ام پہ پنو روزگار حاصل کران ات شعبس ودمو دن باپت محکمہ فشریز کے طرف ات صنعت ست وابستہ لکن علاوہ ان بے روزگار نوجوان مختلف سکیمن تحت تراؤٹ گاڑ فارم قائم کرنے باپت مالی معاونت ست تکنیکی زانکاری فراہم کرنے تاکہ کار بن یہ خطر نفع بخش حالی کور سن کرشی درشن ٹیمن بیرو علاقہ ہرد پونس گام دور یت ایک پتم لکھمت نوجوان محکمہ فشریز کے طرف آیتن تھمن آمت سکیم ہند فائدہ تلت اخ تراؤٹ فش فارم قائم کورمت تو ام پہ پنو روزگار حاصل کران کرشی درشن کس ٹیم ست کت کران کوتاہ مطمئن سے نوجوان یہ کار اپنائت ولیو بوزو دوستو ونکس سون کرشی درشن ٹیم ارزال پنزوس مز اگر یم ارزالچ کت کرو لگ بھگ یہ پانچتی کلو میٹر دور ونکس شہر سری نگر نش یم سات یم ارزالچ کت کرو سٹھا خوبصورت ایریا یتک آب یتک جنگلات سر سبز تو شاداب اس یتک آب سٹھا صاف شفاف آب یت تو یت آبس پہ ایک سن دوستن یہ ناو فیاض احمد ہمو ٹراؤٹ فارم یت قائم کورمت یہ ٹراؤٹ فارم کوتاہ کال گو ان چلان یہ شوق کت پہ گو ان پید تو محکمہ فشریزن کوتاہ مدد ات مز کورمت یہ سوری زانو امن نش فیاض صاحب یم سات یور پنزو ارزال وت سٹھا خوش گئی تہد یہ ٹراؤٹ فارم وچت تو اس ونتو یہ شوق کت پہ وتلو تہ تو بیے ونتو یا ٹراؤٹ فارمس کوتاہ کال گو تہ چلان بیسکلی گونی صاحب سٹارٹس اس بہ کنٹریکچول لوگس بہ حس اس لگ ہلکہ لیولہ پہ تمہ سات میل تو فیمیل دون ترین ورین کر تک مزہ تو مگر پے تور نت کی سہ گورنمنٹ سپانسرڈ سکیم سینٹر گورنمنٹ سپانسرڈ سکیم ایس بی ایم یت ناؤ اس ساکشار بھارت مشن تمہ پتنس بہ بیکار تو بہت پورمت کتنا مے سر ایم اے بی ایڈس کورمت تمہ پتن یہ یل تر پے وے تور کہین پہ بیکار گھر بہت تو پہ کور مے ڈپارٹمنٹس ست یہ سا یہ فشریز ڈپارٹمنٹس بڈگام ست رابطہ تو تمو دس اس زانکاری کہ تھی کت پہ کرو یہ اسٹیبلش تھی کت پہ بنو یہ گاڑ فارم کت پہ کرو تھی تم آئے پہ یور تمو دس نظر یہ تمو وچ اس بنجر زمین بہت بیکار اس تمو دس نظر دوپ یت صاف شفاف آب تھی ہوں یت پہ ٹراؤٹ فارم چلت تو اس گئی زر وری ونکس خدایس سوال دہ پندہ ساس گاڑ یت مزن موجود ونکس تو مگر ایکچولی اتھ خرچات تہ یم کن وجہ سے ہیکان سن پور یہ کرت چلت کی ڈپارٹمنٹ اس سبسڈی دم ام خطر تمو کر کھڑا ام خطر یہ شکر گزار ڈپارٹمنٹ کہ تمو کر سبسڈی فراہم ام خطر تاکہ اس گاڑ فارم بنائت چلت فیاض صاحب اس ونتو یم سات تہ یہ ٹراؤٹ فارم یت قائم کرو تو کتا سبسڈی دتو تمو ات پہ اس دن سر اک لچھ وہ ساس اکس ریس وے دن دون ریس وے کڑمت ونکس پانچ ریس اہن آ پانچن باقی پانچ ترین ترنے تم انڈر پروسیس مگر دون نمت فلحال تو مگر اگر خرچ کت کرو چونکہ تہ جدید سائنسی طور طریقن پہ ریس وے بنائمت خرچ کتا گو یت خرچ خرچ کچھ پہ اس ڈپارٹمنٹ اک لچھ وہ ساس دن تم زیادہ گسان وہ گو وی چیز اس ڈپارٹمنٹ دان یہ بیک بون اس ام سی بونس ملان تو اسان تاکہ پن کار چلت یہ ڈپارٹمنٹن اخ بہترین سکیم اخ کڑم یم کہ سی نوجوان یہ ان ایمپلائمنٹ تم ہیکن یہ کار بنائت تو تم ہیکن پن روزگار کمائت باقی تین تات سیڈ تعلق سیڈ ان سیڈ ڈپارٹمنٹس گڈن دن ات مز انکلوڈ کر اخ لچھ وہ ساس کیس کر باقی کر فیڈنگ تس فیڈ سات کوئنٹل تک دن ات مزہ لٹ دیکھ سیڈ محکمہ ڈپارٹمنٹ آف فشریز تو یہ پر پیس کتنا دن پر پیس اچھے گرام حساب پہ اگر پر گرام اگر دہ گرام گرن دہ گرام دہان روپین پہ گرام حساب پہ تک
مگر گۄڈنیتھ یہِ دِوان چھُ ڈِپاٹمنٹ سُہ چھُ دِوان امہِ ساتہٕ یہِ فری حظ أتھی منٛز فری آف وٕنکیٚنس گوٚو ترٛےٚ ؤری تۄہہِ چلاوان یتھ تہٕ وٕنکیٚنس کتہِ چھُو تُہۍ انان أسۍ چھِ انان وۄنۍ حظ یہِ وۄنۍ چھُ ڈِپاٹمنٹ یِمے خاک چھُ اسہِ ہیچری حظ امِچ یا چھِ انان تتہِ نتہٕ چھِ انان کُنہِ جایہِ پرایویٹ جایہِ اگر آسہِ کُنہِ جایہِ ہیچری تیٚلہِ چھِ انان تتہِ حظ چوٗنٛکہِ تۄہہِ گوٚو ترٛےٚ ؤری یہِ ٹراوُٹ گاڈ وٕنکیٚنس اَمِچ پرداخت چھُ تُہۍ سٲنِس یہِ طور طٔریٖقن پٮ۪ٹھ کران تہٕ کیاہ کیاہ خیال چھُ پیٚوان أمِس گاڑِ تھاوُن اَسہِ اتھ منٛز چھُ واریاہ حظ اتھ منٛز چھُ یہِ چھُ ساتھ گژھِ آب تھاوُن صاف شفاف بیٚیہِ گژھِ آسُن صفٲیی حظ أمِس صفٲیی ہُنٛد چھُ زبردست پیٚوان أمِس خیال تھاوُن تِکیازِ أمِس گژھِ نہٕ رب یا کھُلہٕ کیازِ أمِس چھُ پھِنراٹ ہیٚکان گٔژھِتھ امہِ سۭتۍ چھِ أمِس ہیٚکان ڈِزیٖز لٔگِتھ تَمہِ کہِ وجہ سۭتۍ گژھِ أمِس صاف شفاف آب آسُن اتھ چھُ پیٚوان صفٲیی حظ واریاہ لٹہِ کرٕنۍ حظ اتھ چھُ پیٚوان ہفتس منٛز اکھ اکھ صفٲیی حظ کرٕنۍ تۄہہِ ما چھُ مُشکِلات یہِ چلاونَس منٛز یِوان مُشکِلات چھِ یَتھ منٛز حظ مارکیٹِنٛگ ہُنٛد اَسہِ مارکیٹِنٛگ چھُ زَبردست مُشکِلات تِکیٛازِ ییٚتہِ چھِ اَسہِ یِم اَسہِ أنٛدۍ پٔکی یۄس یہِ بٔستی چھِ یُس یہِ ایریا سون چھُ یہِ چھُ سٲلِم یہِ ہسا یہِ چھُ موٚزوٗر پیش یہِ چھُ موٚزوٗر طبقَس کٔنٛڈی ایریا یہِ چھُ کٔنٛڈی ایریا مگر ییٚتہِ چھِنہٕ ہیٚکان ایٚفٲڈ کٔرِتھ حظ یِم سٲنۍ یِم ہمساے یا سٲنۍ نیبَر یِم کَن گام چھِ یِم چھِنہٕ ہیٚکان ایٚفٲڈ یہِ 500 رۄپیہِ کے جی حظ کینٛہہ مگر اگر أسۍ ہیٚکو یہِ کَم کٔرِتھ مگر ییٚلہِ ڈِپاٹمنٹَن یا گورمنٹَن چھِ اَسہِ تَمہِ طٔریٖقہٕ تِم خرچات دِتمٕتۍ أسۍ چھِنہٕ ہیٚکان یہِ کَم کٔرِتھ حظ کینٛہہ اَسہِ چھِ خرچات یِوان حظ زیادٕ اَتھ تُہۍ کیاہ چھُو یَژھان تۄہہِ گوٚژھ آسُن تاکہِ تُہۍ ہیٚکِو یَتھ پَنٕنِس کارَس زیادٕ کھۄتہٕ زیادٕ پوچھر دِتھ زیادٕ کھۄتہٕ زیادٕ فروغ دِتھ یا زیادٕ زیادٕ کھۄتہٕ زیادٕ یَتھ سۭتۍ مُنسلِک کٔرِتھ أسۍ چھِ تُہنٛدِ پروگرام کہِ وَسادت سۭتۍ گورمنٹ آف اِنڈیا ہَس کران گُزٲرِش جے اینڈ کے یَس تہِ أسۍ چھِ کران تِمن گُزٲرِش کہِ تُہۍ کٔرِو حظ یۄس یہِ فیٖڈ تُہۍ دِوان چھُ اَسہِ سۄ چھِ پیٚوان اَسہِ درٛوگہِ مٔلۍ حظ تَتھ چھُ اَسہِ ویسٹیج نیران واریاہ تِکیازِ سۄ چھِ سِک گژھان دٔستی حظ تُہنٛد وَننُک مقصد اَسہِ کٔر سۄ معیٲری فیٖڈ معیٲری فیٖڈ سۄ معیٲری فیٖڈ چھےٚ نہٕ ییٚتہِ حظ مِلان اَسہِ کیٚنٛہہ اکھ یہِ مُشکِلات بیٚیہِ کُس مُشکِل چھُ بیٚیہِ چھِ مُشکِلات حظ اَسہِ اِنشورنس چھِنہٕ اَسہِ لایِف سٹاکَس یِم دِوان حظ کیٚنٛہہ مگر یَتھ گژھِ گژھُن حظ یہِ لایِف سٹاک کیازِ یُہُس ؤری حظ گوٚو واریاہ ہاے ٹیمپریچر حظ یُس یہِ واریاہ زیادٕ ٹیمپریچر گوٚو تَمہِ کِنۍ گوٚو اَسہِ یُہُس حظ واریاہ نۄقصان لگ بگ اکھ زٕ کویِنٹل آسان مومٕتۍ تہِ حظ اَسہِ اَمہِ سۭتۍ مۄکل تہِ ییٚکیاہ تُہۍ وٕچھِو سر ییٚکیاہ وٕنکیٚس چھُ زٕ ترٛےٚ اَتھ منٛز یہِ چھُ ٹیمپریچر یہِ چھُ اَمہِ کہِ وجہ سۭتۍ کہِ اَسہِ چھُنہٕ لایِف سٹاکَس چھِنہٕ اَسہِ ییٚتہِ حظ یہِ اِنشورنس یِم دِوان حظ کیٚنٛہہ وٕنکیٚنس کِتھ پٲٹھۍ چھُو تُہۍ ییٚمہِ ساتہٕ تۄہہِ گاڈ یہِ چھُ تَیار گژھان تہٕ ییٚمہِ ساتہٕ یہِ میچوَر چھِ گژھان تہٕ اَسہِ ؤنۍتو مارکیٹ کَتہِ چھُو تۄہہِ گژھان دٔستِیاب مارکیٹ چھُ سَر اَسہِ پیٚوان اَتھ سِٹی منٛز والُن یہِ کیٛازِ ییٚلہِ أسۍ مال تَیار چھُ گژھان پَتہٕ چھِنہٕ آسان اَسہِ فیٖڈَس خٲطرٕ پونٛسہٕ حظ کیٚنٛہہ تَمہِ کہِ وجہ سۭتۍ چھِ اَسہِ پیٚوان کَڑٕنۍ پَتہٕ حظ یہِ ہسا یہِ سِٹی پیٚوان نیُن حظ پَتہٕ اگر سِٹی منٛز چھُ وۄتھان اَسہِ شام تانۍ اوٚڑ چھُ یِوان اوٚڑ چھُ یِوان واپَس حظ اوٚڑ چھُ پیٚوان سُے چھُ مارکیٹ چھُنہٕ اَسہِ ٹھیٖک ٹھیٖک یہِ چھُ وَنان گورمنٹَس یَتھ دِیِو حظ اَسہِ مارکیٹ کُنہِ ساتہٕ کُنہِ جایہِ کٔرِو اَسہِ مارکیٹِنٛگ ییٚتٮ۪تھ اَسہِ یہِ مارکیٹ ہیٚکو أسۍ اَصٕل پٲٹھۍ آرام سۭتۍ ہیٚکو أسۍ یہِ کٕنِتھ حظ اَسہِ ؤنۍتو یوٚتامَتھ زَن تہٕ پروڈَکشَنُک تعلُق چھُ کۭژاہ پروڈَکشَن چھُ تۄہہِ ییٚمہِ پٮ۪ٹھ حٲصِل سَپدان پروڈَکشَن چھُ واریاہ حظ پروڈَکشَن چھِ أسۍ مِثال پٔتمہِ لَٹٮ۪ن کوٚر اَسہِ 10-30 کویِنٹَل کٔڑۍ اَسہِ حظ پروڈَکشَن مگر پھُکدام چھُ یَتھ یہِ ہَسا صرف مارکیٹِنٛگ اَسہِ چھُ پیٚوان پانَے حظ گاڑِ منٛز بَرُن اَتھ چھُ پیٚوان آکسیٖجَن لاگُن اَتھ چھُ واریاہ خرچات یِوان حظ لایِو آکسیٖجَن تیٚلہِ چھِ أسۍ سِٹی منٛز ہیٚکان یہِ کٕنِتھ حظ ییٚلہِ أمِس لایِو آکسیٖجَن نہٕ یہِ ہَسا آسہِ تَمہِ ساتہٕ چھِ پرٛیٚفَر کَران تَمہِ ساتَن یہِ ہَسا یہِ ہٮ۪نہٕ وول خٔریٖدار ییٚلہِ سُہ وٕچھان چھُ زِنٛدٕ گاڈ ہَسا وٲژ مےٚ نِش تیٚلہِ مگر اَتھ چھِ خرچات ہَسا یِوان واریاہ اَتھ چھُ پیٚوان آکسیٖجَن اَسہِ کَرُن گاڑِ کِراے نَفَر أسۍ چھِ وٕنکیٚس 4-5 نَفَر حظ ییٚتہِ یِم اَتھ پٮ۪ٹھ أسۍ وٕنکیٚس پَکان چھِ اہن حظ آ یوٚتامَتھ زَن تہٕ آمدٔنی ہُنٛد تعلُق چھُ تہٕ کۭژاہ آمدٔنی چھِ تۄہہِ ییٚمہِ فِش فارمہِ پٮ۪ٹھ حٲصِل سَپدان ہُہ وَنو نہٕ کیٚنٛہہ کٲشِر پٲٹھۍ أسۍ چھِ کٲشِر پٲٹھۍ لَکھ پٔتۍ چھِنہٕ وَنان کیٚنٛہہ حظ اَلبتہ پَنُن کامہِ دۄہ چھُ پَکان حظ یَتھ پٮ۪ٹھ پَنُن کامہِ دۄہ چھِ یَتھ پٮ۪ٹھ چھِ أسۍ پَکان حظ رۄپیَس 5-7 ساس یَتھ پٮ۪ٹھ چھُ بَنان حظ دۄہَس آرام سان أسۍ ؤریِچ کَتھ کَرو تہٕ ؤریَس اَندَر کۭژاہ آمدٔنی چھِ حٲصِل سَپدان تہٕ خرچہٕ کوتاہ چھُ گژھان ؤریَس چھُ اَسہِ حظ تقریٖباً لگ بگ 30-35 کویِنٹَل گژھان یِم تَیار حظ 450-450 رۄپیہِ اَسہِ حظ ییٚتی گژھان یہِ تَیار حظ پَتہٕ چھِ أسۍ 500 رۄپیہِ مارکیٹَس منٛز کٕنان حظ یہِ اَسہِ چھِ 10-20 رۄپیہِ بَچان کِلوَس حظ بَس زیادٕ بَلاے زیادٕ چھُنہٕ بَچان اَتھ حظ کیٚنٛہہ یِمے 10-20 رۄپیہِ تہٕ ہیٚکیٛاہ سون نوجوان سون بے روزگار تُہۍ چھُو اَکھ پٔرمٕتۍ لیٚکھمٕتۍ نوجوان وٕنکیٚنَس چھُو تُہۍ ییٚتھۍ پرٛایویٹ سیٚکٹرس کُن آمٕتۍ ہیٚکیٛاہ سون اَکھ نوجوان اَمہِ پٮ۪ٹھ روزگار حٲصِل یہِ چھُ بہتریٖن موقعہٕ أکِس نوجوانَس خٲطرٕ کٲشِر پٲٹھۍ یہِ چھُ سُہ کار یُس أمِس گَرِ چھُ أمِس چھُنہٕ نٮ۪بر گژھُن حظ کیٚنٛہہ یَتھ ہیٚکہِ صُبحٲے شامَس نظر تھٲیِتھ حظ یہِ چھُنہٕ ہُہ کار کیٚنٛہہ یَتھ چھُ أمِس راتَس دۄہَس روزُن أتی حظ یَتھ چھُ أمِس اگر یہِ کامہِ دۄہ اگر یہِ کُنہِ جایہِ موٚزوٗرۍ دۄہ یا پارٹ ٹایم جاب تہِ کَرِ کُنہِ ساتہٕ یہِ ہیٚکہِ آرام سۭتۍ چَلٲیِتھ تٔمۍ سٕنٛدِ خٲطرٕ چھُ بہتریٖن موقعہٕ یہِ چھُ نوجوان یِم سٲنۍ اَن ایٚمپٕلایمیٚنٛٹ یوٗتھ چھِ تِہنٛدِ خٲطرٕ چھُ بہتریٖن موقعہٕ کہِ تِم یِن یوکُن تِم ہیٚکن اَمیُک فٲیدٕ حظ تُلِتھ یہِ چھُ واریاہ بہتریٖن چوٗنٛکہِ فیاض صٲب اکھ چھُو تُہۍ پانہٕ ییٚمہِ پٮ۪ٹھ روزگار حٲصِل کران تہٕ بیٚیہِ کٔژَن نفرن چھُو تۄہہِ روزگار اکھ چھُس بہٕ پانہٕ حظ بیٚیہِ چھِ مےٚ مُلٲزِم ترٛےٚ یَتھ سۭتۍ تِم تہِ چھِ پَکان ییٚتھی پٮ۪ٹھ حظ
آخرس پہ کس مسیج تھیان تم نوجوان دن یت پہ تہد پہ تمو ڈگری حاصل کر پڑھ لکھت مگر بے روزگار کس مسیج گھنان اچھے تم یہ مسیج دن کہ تم پہ سکیم فائدہ تلن تم پہ گورمنٹ آف ڈپارٹمنٹ فشریز تم سن تم سن کت بات کر تم یہ فارم تر یہ بہترین موقع تہند خاطر کہ تہند روزگار خاطر بوڑ بار وسیلے دوستو فیاض احمد بٹ صاحب یمو ارزالس اندر اک ٹراؤٹ فارم ترومت سٹھا مطمئن باسان تو باقی نوجوان یہ تقریب ترغیب دان زم کر محکمہ فشریز ست رابطہ کر پہ ہسا مے تل فائدہ اتھے پہ ہسا ہیکن تم تہ فائدہ حاصل کرت تو تم تہ ہسا ہیکن روپیہ دہ زینت تم تہ ہسا ہیکن پن روزگار کمائت ات پہ بہس کمان تو اس پہ محکمہ ست لیزان ضرور تاون تو تیل ہیکو اس پن روزگار تہ حاصل کرت تو پن زندگی ہیکو خوشحال بنائت ناظرین زراعت ات ست وابستہ باقی مختلف شعبن مجھ روزگار کمان باپت کافی وسیلہ موجود تو کشیر مجھ واریہ لوگ زمینداری ست ست بار تعداد مز زاصل چاروی تو رچھان یم کن دود کس پیداوارس مز کت کور اضافہ سپد امہ علاوہ آز کل ون سن پرم لکھمت بے روزگار نوجوان یہ کار اپنائت پن روزگار بآسانی سان حاصل کران تو محکمہ اینمل ہسبنڈری نوجوان مختلف سکیمن تحت گوون ہند یونٹ قائم کرنے باپت مالی معاونت ست ست تربیت فراہم کران حال کور سن کشی درشن ٹیمن بیرو چک پور علاقہ دور یہ اس اکس تعلیم یافتہ نوجوان ست ملاقات سپد یم محکم کے طرف آیتن تھونا آمتن یمن سکیمن ہند فائدہ تلت اک ڈیری یونٹ قائم کرنے علاوہ ات ست ملک وین تو چاروائن باپت مقوی غذا مہیا تھونا باپت ہالسٹک ایگریکلچر ڈیولپمنٹ پروگرامس تحت اک فوڈر یونٹ تو قائم کورمت تو ام پہ پن روزگار بآسانی سان حاصل کران کشی درشن کس ٹیمس ست کت کران کوتاہ مطمئن یہ نوجوان ولو بوزو دوستو ونکس سون کشی درشن ٹیم چاتھن چک پورہ بیروہس اندر یم سات اس گامن گٹن ہز کت کران بے شمار وسیل تم یم سات اس پانس روزگار حاصل کرت ہیکو نہ صرف پانس بلکہ ہیکو اس بیین تہ روزگار دت اس سات چھ تتھی اکھ نوجوان یہن ناو چھ جہانگیر گل یم چاتھن چک پورہ یتی روزان چھ یم چھ ڈیری فارمنگ سات کران سٹھا کامیاب فارم چھ یمن نش ام نش زانو اس یہ کت پہ گو یہ شوق پید تو کچھ ونکس کچھ گو ونکس چلان تو ون تو جہانگیر صاحب اس تہ یہ ڈیری فارم ترومت کوتا کال گو تہ چلان تو بیو ون تو اس شوق کت پہ گو تہ یہ پید اخ پرمت لکھمت نوجوان زاس تو اکوہ مجھے شروعات کرم فارمچ امچ کنسٹرکشن کر میں 2021 مز تو یم سات بہ پی ایچ ڈی کران اس ایم ایف ایس سی اس میں کورمت ماسٹر ان فشری سائنس تم پتن اس بہ پی ایچ ڈی کران اتھی فشری سائنسس مز مگر یل پتن کووڈ حالات گئی تم پتن باسے مے کہ نہ بہتر چھ کان تیوت بزنس سٹارٹ کرن یم سات بہ پن روزگار ہیکن کنس پکنائت ہز تم پتن آو مے ذہنس مز بردرس سات مشور کرت گرکن سات مشور کرت کہ مے دوپ نہ ول اس مے یت ڈیری فارمنگ مز تو تم پہ آ مے ذہنس مجھے یہ مے ونکس اخ سہ یہ سیکٹر یتھ مز بہ روزگار ہیک حاصل آ بالکل یتھ مز بہ روزگار اصل پہ حاصل ہیک کرت تو تم پہ آ مے ذہنس مجھے اس ترو یہ ڈیری فارم تو اس لج امس کنسٹرکشن 2021 مز کر سٹارٹ تہ یہ ڈیری فارم کرو یہ یونٹ کرو سٹارٹ اس ون تو کچھ گو انو تھی گوڈنیتھ انی مے پانچ گو حس کنسٹرکشن اس مے کرم تو پتہ انی مے پانچ گو حس تو تم دہ اخ یونٹ پانچن گوون ہند بالکل اگر ونکس کت کرو پریزنٹچ کت کرو تو ونکس کچھ گو تو کچھ وس ونکس مے دہ گو بیم ہیفر مے پانچ دہ بی تو بیچ مے وس تہ زور اوور آل وہ زوتوہ اینملز ونکس مے بالکل ونکس یونٹچ کت کران کیا صورت حال ونکس یونٹچ ونکس تہ انسانس بزاتی کھانا تہ کم یل انسان خلوصی نیت ست کر اللہ تعالیٰ پہ تھی توقل تو اللہ تعالیٰ رزکچ وت کھولان پانے سی معاملہ مے ست شکر الحمد للہ کہ ربن کھل میانہ خاطر اصل دروازہ کہ مے تو شوق تو بہت یت فارمنگ مز تو شکر رب العالمس کن بس بڑ سٹسفائی چھس ونکس یت پہ اگر اس محکمہ اینمل ہسبنڈری ہن کت کرو بے شمار سکیم تم نش تو تہ تہ تلو تم سکیمن ہند لاب تو اس ون تو کچھ سبسڈی کرا تو تمو فارم ون تم کت مز کت کر کیا دتو تہ تم بزاتی کہ انسان گسہ ہمیشہ شکر گزار بندہ آسن رب سند شکر کرنے پتہ چھس بہ شکریہ کران ڈپارٹمنٹ آف اینمل ہسبنڈری ہند کہ یمو مے
پرٛٮ۪تھ کُنہِ قدمَس پٮ۪ٹھ یِمو مےٚ رہبٲری کٔر یَتھ معاملَس منٛز، یَتھ منٛز بہٕ واریاہ ڈاکٹر صٲبَن ہُنٛد ناو ہٮ۪مہٕ ہا بہٕ، کۭتیٛاہَن ہُنٛد ہٮ۪مہٕ بہٕ، کیٛازِکہِ ساروی کوٚر مےٚ سۭتۍ زَبردَست، رٕتۍ پٲٹھۍ آیہِ تِم مےٚ سۭتۍ پیش، بَڑٕ مَشوَر دیُت مےٚ تِمو رٕتۍ پٲٹھۍ۔ مگر اَکھ اوس یِمو منٛز یِمو مےٚ ساروی کھۄتہٕ زیادٕ رہبٲری گۄڈنٮ۪تھ کٔرۍ، تِم گٔے ڈاکٹر غلام محدیٖن صٲب یِم کۄلگامہِ چھِ، تِہُنٛد ہٮ۪کہٕ نہٕ بہٕ، یِم مےٚ وٕنکٮ۪نَس تہِ اگر مےٚ کینٛہہ تہِ آسان بہٕ چھُس تِمَن یہِ کَران، تہٕ تِموٕے دیُت مےٚ مَشوَر کہِ گۄڈنٮ۪تھ ہَسا چھُ اَسہِ یِوان آی ڈی ڈی ایس، اَسہِ آی ڈی ڈی ایسَس منٛز چھِ اَسہِ ٲسۍ دِوان 40,000 رۄپیہِ پٔر کَو، تَمہِ دۄہ آیہِ مےٚ 5 کَو ٲسۍ یوٗنِٹ اَکھ یِوان 1,05,000، پَتہٕ کٔرۍ مےٚ بیٚیہِ 2 یوٗنِٹ، زٕ گٲو، اوٚوَر آل تٔر مےٚ 4,20,000 رۄپیہِ سَبسِڈی یِمَن گٲوَن منٛز حظ۔ اَمہِ علاوٕ دیُت مےٚ یِمو جَن سٮ۪ٹَس آیہِ مےٚ سَبسِڈی، ڈی جی سٮ۪ٹ اوس اَتھ منٛز آیہِ 7-8 ساس، مِلکِنٛگ مِشیٖن اَتھ منٛز دِژٕکھ سَبسِڈی 50%، ؤرمی کَمپوسٹ بَنوو مےٚ حظ تَتھ پٮ۪ٹھ تہِ دِژٕکھ سَبسِڈی حظ، اَمہِ پَتہٕ أنۍ مےٚ مِلِک وین یُہُس حظ، شُکُر الحمدُاللہ اَتھ پٮ۪ٹھ تہِ چھےٚ سَبسِڈی 2 لَچھ رۄپیہِ حظ۔ ییٚمہِ حظ کُلَس پٮ۪ٹھ اوٚوَر آل کَتھ کَرو، کۭژاہ سَبسِڈی گورمٮ۪نٛٹ کہِ طرفہٕ کۭژاہ سَبسِڈی آیہِ وٕنیُک تام؟ آی ڈی ڈی ایسَس منٛز چھِ مےٚ نِمٕژ سَبسِڈی حظ 9 لَچھ، اَراوُنٛڈ 9,34,000 تام آسہِ مےٚ نِمٕژ۔ اَمہِ علاوٕ چھُ مےٚ پَتہٕ بیٛاکھ پرٛوجَکٹ کوٚرمُت آی ڈی ایچ اے ڈی پی یَس منٛز حظ، یُس پَرو سِکیٖم لانٛچ گٔے، ہالِسٹِک ایٚگرِکَلچرل ڈیولپمینٹ پرٛوگرام، تَتھ منٛز چھِ مےٚ 4 ڈِپو حظ، تَتھ منٛز سَبسِڈی نِمٕژ حظ 10 لَچھ۔ سیلیج چھُ سیلیج پٕلَس یہِ توٗری ویٖٹس ٹرٛایِس آسان چھُ اَنہِ مَژٕ، یِمَن خٲطرٕ چھُ مےٚ فارم تھوٚمُت باقیَن فارمَرَن خٲطرٕ، یا یِم تہِ ییٚتہِ فارمٲرٕز آوُٹ سایڈ چھِ اَسہِ نٔے نٔے یوٗنِٹ چھِ اٮ۪سٹیبلِش گژھان، تِمَن منٛز تِمَن خٲطرٕ سایلیج اٮ۪ویلیبٕل ییٚتہِ حظ آ بِلکُل۔ جہانگیٖر صٲب، أسۍ وَنو یہِ زِ تہٕ وِزِ کوٚروُ تۄہہِ ڈِپاٹمٮ۪نٛٹَن کوٚروُ تۄہہِ وِزِ اَتھ منٛز رہنمٲیی تہِ رہبٲری تہٕ بیٚیہِ دِژہو یہِ ہسا یہِ سَبسِڈی تہِ، ییٚمہِ سۭتۍ تۄہہِ پَنُن یوٗنِٹ کھڑا کوٚروُ، تہٕ وٕنکٮ۪نَس چھُ تُہُنٛد یوٗنِٹ کامیاب طٔریٖقہٕ چَلان۔ تہٕ یوٚتامَتھ أسۍ پرٛوڈَکشَنٕچ کَتھ کَرو، مِلکِنٛگ ہِنٛز کَتھ کَرو، دۄدٕچ کَتھ کَرو، کوٗتاہ دۄد چھُو تۄہہِ یِمو 10 گٲوو پٮ۪ٹھ وٕنیُک تامَتھ حٲصِل سَپدان؟ مےٚ چھِ حظ یَتھ فارمَس منٛز سۄ گاو تہِ یۄس 5 لیٖٹر ایبو تہِ چھےٚ دِوان، تہٕ مِنِمَم یۄس مےٚ گاو چھےٚ 15 لیٖٹر چھےٚ سۄ مِنِمَم گاو مےٚ دِوان حظ۔ کوٗتاہ دۄد چھُو تۄہہِ نیران؟ یہِ چھُ کَران ڈِپٮ۪نٛڈ کہِ کۭژاہ چھَنہٕ ڈرٛاے کِہیٖنۍ نہٕ، اگر وٕنکٮ۪س چھِ مےٚ نیران کویِنٹَل پیٚٹھی چھِ مےٚ وٕنکٮ۪س نیران کویِنٹَل چھِ مےٚ نیران وٕنکٮ۪ن۔ اگر أسۍ مارکیٹ حوالہٕ کَتھ کَرو تہٕ مارکیٹ چھا تۄہہِ اَتھ دۄدَس دٔستیاب باسٲنی؟ اِنشلی آیہِ مےٚ زَبردَست پرٛابلِم حظ مارکیٹٕچ، کیٛازِکہِ تِمَن دۄہَن اوس مےٚ تجرُبہٕ اوس نہٕ کِہیٖنۍ، چوٗنٛکہِ ہورٕ اوسُس بہٕ پَڑایہِ سۭتۍ، ییٚمیُک تجرُبہٕ اوس نہٕ مےٚ کینٛہہ مارکیٹِنٛگ، پَتہٕ دۄہ ییٚلہِ گوٚو مےٚ ہیوٚچھ یہِ کِتھ پٲٹھۍ چھُ مارکیٹَس منٛز یُن، پَتہٕ لوگ مےٚ پانَے ڈیٚلِوَر کَرُن حظ، پَتہٕ روٚگ مےٚ پانَے ڈیٚلِوَر کَرُن، شُکُر الحمدُاللہ وٕنکٮ۪س چھُ ٹھیٖک حظ، سموٗدلی پَکان حظ۔ تُہۍ چھُو پانَے دۄد ترٛاوان؟ آ بِلکُل پانَے ترٛاوان۔ تۄہہِ چھُو ڈِپاٹمٮ۪نٛٹٕچ باضٲبطہٕ گٲڑۍ تہِ، اَمہِ خٲطرٕ کٔر یِمو مِلِک وین مےٚ پرٛووایڈ یوٗ حظ، تہٕ وٕنۍ چھُس بہٕ أتھۍ منٛز آز ساران بِلکُل۔ مارکیٹ حوالہٕ چھَنہٕ تۄہہِ پرٛابلِم؟ کٕہٕنۍ پرٛابلِم نہٕ آسان۔ مُشکِلاتَن ہٕنٛز کَتھ کَرو، چوٗنٛکہِ یہِ چھُ ڈیری فارمِنٛگ، یہِ چھِ گاو رَچھِنۍ، تہٕ أمِس چھُ کُنہِ ساتہٕ ہَلُن ڈَنٛگُن چھُ أمِس، گوج چھِ بٮ۪مار تہِ کُنہِ ساتہٕ ہٮ۪کان گژھان، تہٕ اَسہِ ؤنِو مُشکِلات ما چھُ تۄہہِ یہِ یوٗنِٹ چَلاونَس منٛز درپیش یِوان؟ ییٚتہِ ییٚمِس اَنِمٕل ہَسبَنٛڈرٛی سۭتۍ، ڈِپاٹمٮ۪نٛٹ آف اَنِمٕل سۭتۍ، تٔمِس چھُنہٕ کانٛہہ تہِ ٹٮ۪نشَن حظ ہٮ۪نٕچ ضوٚرَتھ یِمَن مالَن ہٕنٛز، تِم چھِ اَسہِ چھِ آسان وۄنۍ فون کَرٕنۍ، تِم چھِ آسان وٲتۍمٕتۍ حظ یور، تِہُنٛد سَب یوٗنِٹ چھُ اَسہِ، وی ایس کُنڈوٗرا چھِ اَسہِ یا گاندھی پورہ تہِ چھِ اَسہِ، یِم چھِ سٲری، چاہے ہُمَن أسۍ فون کَرو یِمَن، یِم چھِ آسان معموٗلی اَسہِ اَسہِ کینٛہہ، تِم چھِ آسان یور حظ وٲتۍمٕتۍ، اَتھ معاملَس منٛز چھُنہٕ کانٛہہ اِشوٗ یِوان حظ۔ بہرحال اگر أسۍ وٕچھو، یۄس زَن یہِ سٲنۍ یہِ گاو چھِ، یہِ چھِ اَسہِ رَنٛگہٕ رَنٛگہٕ فٲیدٕ دِوان، یہِ چھُ دۄدٕ رٔنٛگۍ اَسہِ فٲیدٕ دِوان، یہِ چھِ اَسہِ ژھوٕ رٔنٛگۍ فٲیدٕ دِوان، تہٕ یہِ چھِ اَسہِ کاوٕ ڈنٛگ رٔنٛگۍ تہِ فٲیدٕ۔ یُس زَن تہٕ أمِس گاو نِش تۄہہِ کاوٕ ڈنٛگ چھُ حٲصِل سَپدان، تَتھ کیٛاہ چھُو تُہۍ کَران؟ تَتھ چھُس بہٕ کَمپوسٹ بَناوان، چوٗنٛکہِ اَمِچ اوس نہٕ مےٚ تیٖژ علمیت کہِ کَمپوسٹ کِتھ پٲٹھۍ چھُ، اَتھ گٔے تھوڑا پَرَس مےٚ تھوڑا آیہِ مےٚ پرٛابلِمٕے، لیکِن یہِ حظ ٹھیٖک، شُکُر الحمدُاللہ کہِ وٕنکٮ۪س چھُ ٹھیٖک پَکان حظ، تہٕ بیٚیہِ چھُس بہٕ اگر مےٚ ہُران چھُ کینٛہہ، سُہ چھُس بہٕ یِتھ پٲٹھۍ مارکیٹَس منٛز چھِ منٛگٲنی باغ وٲلۍ واغ وٲلۍ تِمَن ترٛاوان حظ۔ ییٚمہِ ساتہٕ أسۍ آمدٔنی ہِنٛز ذِکِر کَرو، ییٚمہِ یوٗنِٹہٕ پٮ۪ٹھ یُس زَن ڈیری یوٗنِٹ تۄہہِ چَلان چھُو ییٚتہِ چَکپوٗرِس اَندَر، کۭژاہ آمدٔنی چھو تۄہہِ حٲصِل سَپدان ؤریَس اَندَر؟ اَتھ چھِ آمدٔنی دۄیہِ ٹایپٕچ حظ، اَکھ گوٚو یُس اَسہِ مِلکہٕ پٮ۪ٹھٕے ٲس آمدٔنی حٲصِل کَران، بیٛاکھ گوٚو یُس یِمو آف سِپرِنٛگٕس یِہِنٛدۍ چھِ، بَچہِ یِہِنٛدۍ چھِ، تِمو پٮ۪ٹھ ٲس آمدٔنی أسۍ حٲصِل کَران۔ مین فوکَس چھُ آسان دۄدسٕے پٮ۪ٹھ، کیٛازِکہِ أسۍ چھِ یۄس اَسہِ ریٚونیوٗ جَنریٹ گژھان چھُ، سُہ چھُ گژھان پٔر ڈے، سُہ چھُ اَسہِ گژھان دۄدٕ پٮ۪ٹھٕے حظ، تَمہِ پٮ۪ٹھ چھُ یِہُنٛد أسۍ فوڈَر ووڈَر کَران یِمَن پرٛووایڈ، دِوان فوڈَر ووڈَر، فیٖڈ اینٛڈ فوڈِنٛگ چھِ یِہِنٛز کَران تَتھ منٛز۔ بیٚیہِ کیٛاہ سا یُس اَسہِ بیٛاکھ یِہُنٛد اَسہِ پٕلَس پویِنٛٹ چھُ، سُہ گوٚو یِہِنٛدۍ آف سِپرِنٛگٕس، تِم چھِ أسۍ رَچھان، تِمو اگر أسۍ تِم رَچھوکھ، واریاہ اَصٕل مُنافعہٕ چھِ، تِم چھِ کٲشِر پٲٹھۍ مُنافسٕے پرٛافِٹَسٕے منٛز یِوان حظ، یا کاوڈنٛگ چھُ سُہ چھِ یِہِنٛدِس پرٛافِٹَس منٛز، مِلکہٕ پٮ۪ٹھ چھِ یِوان خرٕچ، بیٚیہِ باقٕے یِم آسان چھِ تِم چھِ اَمہِ پٮ۪ٹھ آرام سان ہٮ۪کان نیٖرِتھ حظ۔ ؤنۍتو تُہۍ اَسہِ جہانگیٖر صٲب، یہِ چھا پرٛافِٹیبٕل جاب چھا، یَتھ پٮ۪ٹھ ہیٚکہِ ہا، اَکھ چھُو تُہۍ پانَس کَران روزگار ییٚمہِ پٮ۪ٹھ حٲصِل، تہٕ بیٚیہِ چھُو تُہۍ کٔژَن نَفرَن چھُو دِوان؟
بیٚیہِ چھِ مےٚ آلریڈی بیٛاکھ بَرادَر ییٚتھَس یُس مےٚ سۭتۍ چھِ آسان یہِ چھِ مےٚ دِوان بیٚیہِ چھُ مےٚ آلریڈی یُس مےٚ ایچ ای ڈی بی یَس منٛز فوٹو یوٗنِٹ چھُ اَتھ سۭتۍ چھُ مےٚ بیٛاکھ بَرادَر یہِ تہِ چھُ وٕنکیٚنَس مے سۭتۍ آسان ییٚتہِ سۭتۍ چھِ مُنسلِک وٕنکیٚنَس چوٗنٛکہِ اَکثر سانیو نوجوانو چھُ یِم غریٖب یوٗنِٹ ترٲیمٕتۍ اَکثر چھِ وَنان تِم اَتھ سۭتۍ چھُ خرچہِ زیادٕ تہٕ نفع چھُس کَم، اَتھ منٛز کۭژاہ حقیٖقت چھِ؟ تۄہہِ کوٚروٕ پانہٕ ؤنۍ یہِ کار کَران چھُو وٕنکیٚنَس؟ حقیٖقت چھِ حظ یہِ چھِ خرچہِ چھِ اَتھ واریاہ زیادٕ حظ، تَمہِ خٲطرٕ چھِ اَسہِ گورمٮ۪نٛٹ سَبسِڈی دِوان حظ، سَبسِڈی چھِ اَمے خٲطرٕ اَسہِ مِلان تاکہِ یُس یِمَن اَتھ خرچات زیادٕ چھِ تاکہِ گورمٮ۪نٛٹ چھِ تَوَے دِوان اَسہِ سَبسِڈی، تٔمِس سۭتۍ چھِ أسۍ ہٮ۪کان برونٛہہ برونٛہہ پٔکِتھ، سُہ چھِ اَمے موٗجوٗب آسٲنی سَبسِڈی تاکہِ یوٗنِٹ سون کَرِ فٕلرِش تہٕ أسۍ پَکو برونٛہہ برونٛہہ۔ جہانگیٖر صٲب، ٲخرَس پٮ۪ٹھ کۄس مَسیج چھُو تُہۍ یَژھان سانٮ۪ن نوجوان تامَتھ واتناوٕنۍ ییٚمہِ ڈیری فارمِنٛگ یوٗنِٹ کہِ حوالہٕ؟ اَکٕے مَسیج روزِ حظ، ییٚلہِ تہِ کانٛہہ کٲم کانٛہہ نوجوان کانٛہہ پٔرۍمُت لیٚکھمُت نوجوان ویٚژھِ سٹاٹ کَرٕنۍ، اَکھ چیٖز تھٲیِن ذہنَس منٛز، سُہ گوٚو خلوٗص نِیت، یِن یَتھ کُنہِ تہِ کٲم کانٛہہ تہِ کٲم، یہِ چھُنہٕ ضروٗری وۄنۍ ڈیری فارمِنٛگٕے، اَسہِ چھُ شیٖپ فارمِنٛگ چھےٚ یا گوٹ فارمِنٛگ چھےٚ، کُنہِ تہِ سٮ۪کٹَرَس منٛز اگر یہِ یژھان چھِ یِن مُخلِص بٔنِتھ، اگر یہِ خلوٗصان یی، مےٚ چھُنہٕ باسان اللہ تعالیٰ بَچٲیِن کہِ تِم پَرٕ کُنہِ اینٛگلہٕ آسہِ نہٕ پَرگی، مگر اِنسان سٕنٛز اَکھ چھِ خلوٗص نِیت سان گژھِ یہِ کٲم کَرُن حظ۔ دوستو، یِم ٲسۍ جہانگیٖر گُل صٲب یِم زَن ییٚتہِ چَکپورِ بیٖرو چھِ روزان، یِم وَنان ٲسۍ یہِ زِ ییٚمہِ ساتہٕ أسۍ یوٗنِٹ ترٛاوو یہِ ہَسا گژھِ خلوٗصی نیٖتی سان ترٛاوُن، ییٚمہِ ساتہٕ اَکھ نوجوان سون یُتھ یوٗنِٹ خلوٗصی نیٖتی سان ترٛایہِ بے شک آسہِ تٔمِس اَتھ منٛز فٲیدٕ تہٕ بے شک ہیٚکہِ سُہ اَمہِ یوٗنِٹہٕ پٮ۪ٹھ پَنُن روزگار حٲصِل کٔرِتھ، نہ صرف پانہٕ بٔلکہِ ہیٚکہِ بیٚیَن تہِ اَمہِ پٮ۪ٹھ روزگار دِتھ۔ ناظرن، کٔشیٖرِ ہِنٛدۍ لُکھ چھِ نہ وۄنۍ صرف زٔمیٖندٲری سۭتی یوت وابستہٕ بٔلکہِ چھِ تِم وۄنۍ مُختلِف کار کَران، کینٛہہ چھِ شیٖپ فارمِنٛگ کَران تہٕ کینٛہہ چھِ پولٹری فارمِنٛگ کَران، تِتھٕے کٔنۍ چھِ کینٛہہ فِش فارمِنٛگ اَپنٲوِتھ پَنُن اوزکہٕ کَماوان۔ حالٕے کوٚر سٲنۍ کٔشیٖر دَرشَن ٹیٖمَن بیٖرو علاقہٕ زٲنۍ گامُک دورٕ، ییٚتہِ اَسہِ أکِس دوستَس سۭتۍ مُلاقات سَپُد، ییٚمہِ محکمہٕ فِشریٖز کہِ طرفہٕ تھاونہٕ آمژَن سِکیٖمَن ہُنٛد فٲیدٕ تُلِتھ اَکھ ٹرٛاوُٹ فِش فارم قٲیِم چھُ کوٚرمُت تہٕ چھِ اَمہِ پٮ۪ٹھ پَنُن روزگار حٲصِل کَران۔ کرشی درشن کِس ٹیٖمَس سۭتۍ کَتھ کَران، کوتاہ مُطمعین چھُ یہِ کار اَپنٲیِتھ، ؤلِو بوزو۔ دوستو، وٕنکیٚنَس چھُ سون کرشی درشن ٹیٖم زٲنۍ گام بیٖروَس اَندَر تہٕ مےٚ سۭتۍ چھِ فاروق احمد ڈار صٲب، یِمو اَکھ فِش فارم چھُ ییٚتہِ ترٛوومُت، ٹرٛاوُٹ فارم چھُ ترٛوومُت۔ یِمَن یہِ زَنو یہِ زِ یِمَن کوتاہ کال گوٚو یَتھ سۭتۍ، کِتھ پٲٹھۍ وۄتلیٛو یِمَن یہِ شوق تہٕ کۭژاہ آمدٔنی چھِ اَمہِ پٮ۪ٹھ یِمَن حٲصِل سَپدان یا بیٚیہِ کۭژاہ پرٛوڈَکشَن چھِ ییٚمہِ پٮ۪ٹھ یِمَن حٲصِل سَپدان؟ فاروق صٲب، اَسہِ ؤنۍتو تُہۍ کوتاہ کال گوٚو یُس یہِ ٹرٛاوُٹ فارم ییٚتہِ زٲنۍ گامَس اَندَر ترٛوومُت چھُ، کوتاہ کال گوٚو تۄہہِ ییٚتٮ۪تھ ترٛوومُت؟ دۄیِم ؤری حظ۔ یہِ شوق کِتھ پٲٹھۍ وۄتلیو تۄہہِ زِ بہٕ ہَسا ترٛاو اَکھ ٹرٛاوُٹ فارم؟ اَسہِ حظ ٲس کٔرٕم کٲم، مےٚ اوس پوٚرمُت میٹرِکَس تام اوس مےٚ پوٚرمُت یہِ، تہٕ پَتہٕ کٔر اَسہِ کٲم، اَسہِ بوٗز گورمٮ۪نٛٹ ٲس سِکیٖم تھٲومٕژ، اَکھ سِکیٖم تھایمَژٕ بے روزگارَن ہِنٛدِ خٲطرٕ، یُس یہِ ترٛاوُٹ فِش چھِ، پَتہٕ حظ کٔر اَسہِ یہِ سِکیٖم کٔر اَسہِ، پَتہٕ آے تِم یور وٕچھنہِ، تِمو وٕچھ زٔمیٖن تہِ وٕچھ، تِمو آب تہِ وٕچھ تِمو، پَتہٕ حظ کٔر اَسہِ تِمو دیُت اَسہِ تِمو یہِ ہَسا یہِ پوٹشَن زٕ بَنٲے اَسہِ یِم، زٕ رٔسیٖور بَنٲے اَسہِ یِم۔ اَسہِ ؤنۍتو کۭژاہ سَبسِڈی دِژوٕ تۄہہِ محکمَے فِشریٖزَن اَتھ پٮ۪ٹھ؟ اَتھ حظ چھِ گژھان 1,20,000 رۄپیہِ۔ 1,20,000 رۄپیہِ ترٛووا، تہٕ بیٚیہِ کیٛاہ دِتوٕ تۄہہِ تِمو؟ بیٚیہِ دِژٕکھ فیٖڈ، اَہن حظ فیٖڈ دِژٕکھ۔ سیٖٹ چھُ سُہ کَتہِ اوٚن تۄہہِ؟ سیٖٹ دِتو تۄہہِ محکمنٕے؟ محکمنٕے آ، سیٖٹ دِژٕ محکم، اَہن حظ، اَسہِ دِژ زٕ سیٖٹ رَچہِ اَسہِ، مےٚ رٔٹۍ مےٚ چھِ زٕ یَتھ رٔسیٖور بَنٲیِتھ، مےٚ رٔٹۍ 8,000، گۄڈٕ رٔٹۍ مےٚ 4,000، پَتہٕ رٔٹۍ مےٚ 24,000۔ اگر یِہُسٕچ کَرو کَتھ تہٕ یِہُس کوتاہ کۭتیاہ پیٖس چھُو تۄہہِ یَتھ منٛز ترٛٲیمٕتۍ؟ اَسہِ حظ ترٛوومُت، اَسہِ چھُ پَرسُکُے مال وٕنہِ ییٚتہِ، اَسہِ چھُ پَرسُکُے مال، اَسہِ چھِ ترٛٲیمٕتۍ 8,000 گُرَن، تہٕ البتہ اَسہِ اوس لۄکُٹ وٕنہِ مال، اَسہِ ٲسۍ ژھانٛڈ، مطلب یِوان ٲسۍ، مطلب یہِ ہَسا یہِ خٔریٖدٲری ٲسۍ اَصٕل یِوان ٲسۍ، البتہٕ مال اوس لۄکُٹ اَسہِ مال، پَتہٕ کٕنۍ اَسہِ تقریٖباً زٕ ژور کۄینٛٹَل کٕنۍ اَسہِ وَنٛدَس منٛز، کٕنۍ اَسہِ اوترٕ پٮ۪ٹھ کٕنۍ اَسہِ 2 کۄینٛٹَل، اَدٕ شُکُر خۄدایَس کُن، وۄنۍ چھِ مان ژٕ وۄنۍ چھِ سیٖزَن، وۄنۍ چھِ یِم 2-3 رٮ۪تھ گژھان، جوٗن جُلاے اَگست، یِم 2-3 رٮ۪تھ چھِ روزان تھوڑا یہِ ہَسا ڈاوُن پَہَن، تہٕ اکتوٗبَر پٮ۪ٹھ چھِ سیٖزَن اِنشاء اللہ رحمٰن، آ اِنشاء اللہ یِنہٕ وول لَگان، وۄنۍ چھِ سیٖزَن، وۄنۍ لَگہِ اِنشاء اللہ رحمٰن، اگر اَسہِ یہِ لَگہِ مطلب مۄکلہِ، یہِ مۄکلہِ 2-3 رٮ۪تھ مۄکلہِ اَسہِ یہِ مال۔ ییٚمہِ ساتہٕ أسۍ ییٚمہِ ٹرٛاوُٹ گاڑِ ہِنٛز کَتھ کَرو یا اَمہِ ٹرٛاوُٹ فارمٕچ کَتھ کَرو، کیٛاہ چھُو تۄہہِ باسان ہیٚکیٛاہ اَکھ سون نوجوان ہیٚکیٛاہ اَمہِ پٮ۪ٹھ روزگار حٲصِل کَرُن، چوٗنٛکہِ تۄہہِ گوٚو 2 ؤری یَتھ کارَس سۭتۍ وٕنکیٚنَس مُنسلِک؟ شُکُر حظ، شُکُر کَرو رۄبَس کُن، اللہ تعالیٰ سۭتۍ کٔرِو شُکُر، لاکھ لاکھ شُکُر، مےٚ ٲس واریاہ ٲس مےٚ مان ژٕ غُربت، تہٕ مےٚ آیہِ واریاہ فیسَل، واریاہ آیہِ مےٚ سہوٗلیت، واریاہ آیہِ مےٚ رۄپیہِ 10 رٔنٛگۍ آیہِ مےٚ سہوٗلیت، واریاہ سہوٗلیت سۭتۍ، واریاہ مےٚ پَنٕنۍ شُرۍ بَچہِ چھِ مےٚ پَران، مےٚ چھِ بَچہِ 3 پَران، مگر أتھۍ پٮ۪ٹھ چھِ پَران، أتھۍ یَتھ روزگارَس پٮ۪ٹھ چھِ پَران۔ اَسہِ ؤنۍتو، یُس تۄہہِ یہِ ٹرٛاوُٹ گاڈ یَتھ منٛز وٕنکیٚس رَچھان چھُ، چوٗنٛکہِ یہِ چھُ تُہۍ سانہِ سی طور طریٖقَن پٮ۪ٹھ رَچھان، اَمہِ خٲطرٕ گژھِ صاف آب، سُہ چھُ تۄہہِ قۄدرَتَن بَہم تھوٚمُت، ییٚتٮ۪نَس زٔمیٖن چھُ سۄ تہِ چھو تۄہہِ ییٚتَس بَہم،
تو اس ونتو کیا چھو تہ برونہ کن خاطر کیا خواب چھو تہ کت پٹ دیو تہ یت پنس کارس فروغ چونکہ آج چھو تہ زی ریس وے تو ان شاء اللہ رحمٰن تہ یت زمین تہ دستیاب تھی ہوں یہ بڑھت ام خاطر چھا تہ ذہنس اندر کی خواب اچھا ذہنس مجھے مے مطلب لڑکہ زی وہ بہت وا بہ یس ریسیور پانچ شی بہ شہر یہ روزو تقریباً مول پتر ترین بجے یت ست یہ اصل یہ گورنمنٹ تھو اصل اس کت ویرائٹی کس ویرائٹی تیت رچھان ریس وے تروڑ ریمبو ریمبو تروڑ ونکس وزن ات تقریباً پانچ ہتھ گرام گاڑی آ ورس مز کور یل کہ ونان اڑ آسان فارم ول اچھی لگان ات پانچ ہتھ گرام یل کہ مے وری گو پانچ ہتھ گرام گاڑی کنس مگر مے کر محنت ات مے تر یہ فیڈ بہ ووتس ات بہ ات محنت کر زبردست بہت رات دہس پان یت اتھ ست خریدار خدا نا خاص کن سات گھس آب کم ان گاڑن مہ خطرہ آسان کھانا لاگ تمہ اہن سر ان خطرے آسان اگر ان گھس آب روز آب گھس ان ثوہن گنٹن روزن مطمئن برابر اگر اس اٹھ انچ آب گھن گھن برابر اٹھ انچ شانچ گھن برابر شانچ اگر آبس مز بس تھوڑا ون تیل گھن وچن آب پوزیشن وچن آب وچن آب وچن کیا حساب آب آب مہ کم ان گھن آبس مہ یہ ٹھٹ مہ وسان ٹھٹ تلن تھوت صفائی صفائی امس زبردست روڈ صفائی زبردست رات مز پہ نظر گزری من دن روت کتس پہ کرے مت بہت دت تقریباً بہ ساڑھے بار دت نظر نظر نیران ساڑھے بجے تھی نیران سہرس بہ وتھان سہرس دم گوڑ نظر ات چل بہ بوت اگر اس مشکلات ہن کت کرو تہ مہ کی مشکلات یت مز حائل تاکہ تھی ہوں زیادہ کھت زیادہ یت فروغ دت مشکلات نس اس کی مشکلات تھوڑا گھان فیڈ گھان فیڈ ہن گھان مسلہ و فیڈ سے درج آسان فیڈ ہن گھان تھوڑا روپیے مطلب یہ سا روپیے دہ یسان تھی یہ ات گھس سبسڈی ملن سبسڈی گھس اس گھس سبسڈی فیڈ ملن اگر سیڈ فیڈ سے پی روپیے کہہ ساس مطلب گورنمنٹس اس کوئنٹل اگر اس شی ساس ساڑھے پانچ ساس شی ساس دہان سہ گیا سانہ خطرہ اصل گورنمنٹ گیا اس پہ خیر یا کٹ حوالہ مہ تہ پرابلم مارکیٹ مارکیٹ سے گھان تھوڑا گھان دون ترین رتن گھان ڈاؤن پہن وہ ان شاء اللہ رحمٰن اکتوبر پہ گھان کم اصل کچھ تہ امید یہ کتہ آمدنی گھس حاصل تقریباً گھس آمدنی تقریباً کنو کوئنٹل وہ مرس ان شاء اللہ رحمٰن یت ونس آ مطمئن سٹھا شکر شکر زبردست مطمئن اس پہ آخرس پہ کس میسیج یسان تمن دوستن دن زن بے روزگار نوجوان میسیج مین اخ چیز اگر لڑکے پڑھا لکھا کنسے گریجویشن کرم کنس کورمت ٹویلتھ پاس اگر تمس روزگار کر تمس پہ اتھے کر تمس پہ اتھے کر یت محکمہ سم کر یہ رابطہ تم کر تمہن گھن جائن گھس اصل آب گھس آن بیس زمین آن اتن پہ ون تو اخ پانے کر یہ پہ روزگار حاصل تو بیس کس چھو تھی سب بس مجھے لڑکہ تو بیاکھ آسان سہ تھی زن نفر زن نفر بہت شکر خدا اگر بہت بس سات بہت تقریباً ات پہ پکان دوستو یہ فاروق احمد ڈار صاحب زن گام بروہ روزان سٹھا مطمئن تو یہ باقی نوجوان یہ ترغیب دان یہ مشورہ دان تم ترین تک اصے پہ مے تروت ٹراؤٹ فارم اتھے پہ ترین سا تم ٹراؤٹ فارم اخ گھس ات آب آ صاف تو شفاف آب بیس گھس زمین آن تو تیل ہے سہ ٹراؤٹ فارم ترت بیس سان نوجوان پزی محکمہ ست لیزان تاون محکمہ ست رابطہ تاون تم سک تم سکمن متعلق زانکاری حاصل کر یم سے تم پن روزگار ہیکن حاصل کر بی ہیکن باقین تہ روزگار دت ام سے نہ صرف تہند آمدنی مز گژھ اضافہ بلکہ گژھ سانس ریاستس تہ ام سے اضافہ تو بی سانس ملکس تہ اضافہ یم سے سون ریاست تہ خوشحال بن تو سون ملک تہ خوشحال بن ناظرین تہ پاو چتز یم پروگرام مزات مقصد یہ اس واتنو تہ تان زمین زراعت ات ست وابستہ باقی منسلک شعبن متعلق زانکاری تاکہ تھی سپد مستفید تمہ علاوہ کرناو تھی مختلف محکمن ہند طرف چلان سکیمن متعلق تو زانیاب تاکہ سن زمیندار بھائی تو تم پرم لکھمت بے روزگار نوجوان یم روزگار حاصل یسان کرن تلن ان سکیمن ہند فائدہ تو گھن پن زنگن پہ کھڑا ناظرین یت پروگرامس متعلق اگر تہ کان رائے یا مشورہ آس تھی ہوں اس ست بذری ای میل رابطہ قائم کر سن ای میل ڈی ڈی کے سری نگر ایٹ دی ریٹ آف جی میل ڈاٹ کام یا ڈی ڈی کے سری نگر ایٹ دی ریٹ آف یاہو ڈاٹ کام ناظرین ونکس ووت یہ سانہ پروگرام وق انت دیو اجازت السلام علیکم